اے زبانہ، ژےٚ چھےٚ بوٗزمُت سُہ بٲتھ، کیا نہ سہے ہم نے ستم آپ کی خاطر۔ بس، بس، یُتُے وۄنۍ کیٛاہ، وۄنۍ ڈول وایہِ کانٛہہ اَمہِ پتہٕ۔ کیٛاہ سا یُتُے، کیٛاہ مسیج اکھ، چانہِ زَنہِ اوس گۄڈٕ بَلاے۔ یہِ کوٚر أمۍ لاک ڈاوُنَن برابر اَسہِ، یِمَے ستم۔ سورُے بنٛد، سکوٗل بنٛد، دُکان بنٛد، اِنسان بنٛد، گرٕ بنٛد، شُرۍ بٲژ بنٛد، روزگار بنٛد، اَندٕے چھُنہٕ کُنہِ یِوان اَتہِ۔ وَنان، مےٚ چھُنہٕ تَران فِکرِ، چَلہٕ کیٛاہ رے بھاے؟ مگر اَکھ کَتھ وَنَے، وَنان، سٲری چیٖز أنٛدو کُن ترٛٲوِتھ پَزِ اَسہِ وٕنکٮ۪س سارنٕے رٔلِتھ مِلِتھ یَکُت کَرُن، اَکھ أکِس مدد کَرُن۔ مگر ہاو باو نہٕ بِلکُل تہِ کینٛہہ۔ میٛانہِ حساب گوٚو مدد کَرُن تِمَن، یِمَن نہٕ کانٛہہ تہِ پرٛژھنَس چھُ۔ ایا سانہِ کٔشیٖرِ منٛز حظ چھِ وٕنکٮ۪س واریاہ ادارٕ تِتھۍ بٔڑۍ بٔڑۍ، دَپان مظہرٕچ کٲم چھِ یِم کران۔ یِمن ادارن چھِ باقٕے لُکھ پتہٕ مدد تہِ واریاہ کران، تاکہِ یِم ہٮ۪کن مسکیٖنن تام، یِمن زن روزگار کم چھُ وٕنکٮ۪س، یِم زن ہِٹ گٔے ژۄپٲرۍ، تِمن تام مدد کران۔ مگر بہٕ چھُسے ونان ژےٚ، let us go to the grass root level۔ ہے، گۄڈٕ چھے نہٕ ژےٚ انگریزی تران فِکرِ۔ گراس روٗٹ مطلب گوٚو بُنیٲدی لیولہِ پٮ۪ٹھ، محلہٕ کوچہِ لیولہِ پٮ۪ٹھ۔ ییٚتہِ لۄکُٹ لۄکُٹ ادارٕ کٲم چھِ کران، تِمن مدد کرنٕچ چھِ ضروٗرت، تاکہِ تِم کرن مدد۔ وٕچھِو، آکسیجن چھُ، دوا چھُ، باقٕے باقٕے چیٖز چھِ، امہِ خٲطرٕ چھِ بٔڑۍ بٔڑۍ ادارٕ، امہِ خٲطرٕ چھِ گورنمنٹ ایڈمنسٹریشن، یِم چھِ کٲم کران۔ مگر یُس بِچور صُبحٲے اوس نیران، شامس تام اوس آسان کماوان رۄپیہِ 10 رۄپیہِ 20، پتہٕ اوس یہِ شامس یِوان گرٕ، پتہٕ اوس پننِس عیالس دِوان۔ سُہ چھُ وٕنکٮ۪س گرِ حٲران پریشان، اَنے دانہِ کَرِ، کمایے تہٕ کماوے۔ یِم لُکھ آیڈینٹِفاے کَرٕنۍ، یِم پرٛزناوٕنۍ، یِم اَنٕنۍ رٔٹِتھ، یہِ چھُ واریاہ ضروٗری۔ گۄڈٕ چھِ اَسہِ گٔمٕژ کَہَن رٲومٕژ گاو، اَسہِ چھَنہٕ گۄڈٕ پَیی تہِ کہِ محلَس منٛز کُس چھُ وٕنکٮ۪س مُستحق۔ تَوَے چھَسَے بہٕ وَنان، یِمَن چیٖزَن چھُ سَنُن سٮ۪ٹھاہ ضروٗری۔ یاد چھُ مےٚ پٮ۪وان چون سُہ جنت گار بٔڈۍ بَب وَنان، أے، سُہ کیٛاہ مددگٲری نفر اوس۔ سُہ اوس مدد کران، دَپان یِم مُسافِر اوس شخصس یِوان، 50 رۄپیہِ اوسُس یورٕ دِوان، سڑکُن منٛز اوس پتہٕ الگٕے تُلان تھوٚد۔ وَتہِ وَتہِ اوس آسان کرٛٮ۪کہٕ دِوان، "ہے، مدد ما چھُ کٲنٛسہِ ضروٗرت؟" یا یورٕ نفرا آسہِ دَپان، "اَہَن حظ، مےٚ چھُ ضروٗرت، مےٚ چھُ ضروٗرت۔" پتہٕ اوس تٔمۍ سٕے وَنان، "دِ ژٕ زورٕ زورٕ کرٛٮ۪کھ، خبر چانہِ سۭتۍ ما کَرن مےٚ تہِ کانٛہہ مدد۔" اَسہِ اوس دَپان، یہِ مظہر قٕصہٕ تٔمۍ سٕنٛدۍ کیٛاہ وَنَے، واقعہ کیٛاہ وَنَے، مطلب، مےٚ چھُ یاد، اَکہِ دۄہ چھُ أکِس محفِلہِ منٛز بِہِتھ، ژےٚ چھے پَیی، محفِلہِ ہِنٛدۍ نفر یورَے سیٚدان۔ چھُ اَکہِ دۄہ محفِلہِ منٛز بِہِتھ، اَمہِ بۄن أکۍ نفرَن أکۍ دوٚپنَس، "ہے، مےٚ وَن تہٕ، چانہِ زِندگی منٛز کۄس کِتاب چھِ سۄ؟ سۄ کۄس بُک چھےٚ، ییٚمۍ ژےٚ مدد چھُنَے واریاہ کوٚرمُت؟" آز چون جنت گار بھیا دوٗر اندیش نفر، جفاکش نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمِس ٲسۍ کُنہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ بٔرِتھ، ٹیوٗپ، لالی پاپ۔ چون بٔڈۍ بب ووتُس یورٕ، کَمہِ زَنہِ آیہِ؟ دوٚپنَس، "جِناب، سُہ حظ چھُ میٛٲنِس مٲلۍ سُنٛد چَک بُک۔"